السلام علیکم ڈیئر اسٹوڈنٹس، میں شمیم آپ سب کا استقبال کرتا ہوں اپنی YouTube channel brain storming knowledge میں۔ اور آج کی اس ویڈیو میں ہم کشمیری گرامر پارٹ 4، یہ ویڈیو چوتھی ویڈیو ہونے والی ہے۔ اس سے پہلے تین ویڈیوز میں نے اپلوڈ کر دی ہیں، ان میں میں نے لفظ پڑھایا، جملہ اور جملے کے اقسام۔ ٹھیک ہے، اب یہ چوتھی ویڈیو ہے، اس میں ہم پڑھیں گے ناؤن، ناوُت، جس کو ہم کشمیری میں کہتے ہیں، یتھ أسۍ کٲشِر پٲٹھۍ ناوُت چھِ ونان، ناوُت گوٚو ناؤن، جس کو اردو میں اسم بھی کہتے ہیں۔ ٹھیک ہے، یہ بہت ہی امپورٹنٹ ہے ساری کلاسز کے لیے، کیونکہ یہ بیسکس ہے اور ہم بیسک سے اسٹارٹ کر رہے ہیں۔ میں نے آپ کو بتایا کہ یہ ایک سیریز چل رہی ہے کشمیری گرامر کی، اور اس میں سارا گرامر جو ہے کمپلیٹ کرایا جائے گا۔ چاہے آپ کسی بھی کلاس میں ہیں، یہ آپ کے لیے بہت ہی امپورٹنٹ ہونے والا ہے۔ اس سے ریگارڈنگ آپ کے ایگزام میں کوسچن آتے ہیں۔ تو ٹھیک ہے، جب تک آپ نے یہ پڑھا نہیں ہوگا تو تب تک آپ وہ کوسچنز نہیں کر سکتے، وہ سوالات نہیں کر سکتے ہیں۔ اور اگر آپ کو ہماری واٹس ایپ گروپ جوائن کرنی ہو تو آپ اس نمبر پہ ہمیں رابطہ کر سکتے ہیں، ہم آپ کو واٹس ایپ گروپ میں ایڈ کریں گے۔ وہاں پہ آپ کو اسٹڈی مٹیریل کے ریگارڈنگ میسج ملتی رہے گی، اپڈیٹ ملتی رہے گی، اور اسکول کے ریلیٹڈ جو بھی انفارمیشن ہوگی اور اپڈیٹس ہوں گی، وہاں پہ وہ پرووائڈ کر دی جائیں گی۔ اور کوئی بھی کنفیوژن ہوگا تو آپ ہمیں یہاں پہ میسج کر کے ہمیں بتا سکتے ہیں۔ تو چلیے، زیادہ ٹائم نہیں لیتے ہیں، آج ہم شروع کرتے ہیں ناؤن، ناوُت۔ ٹھیک ہے، ناوُت، ناؤن، کٲنٛسہِ شخصہٕ سُنٛد، کُنہِ چیٖزُک یا کُنہِ جایہِ ہٕنٛدِس ناوَس چھِ ناوُت وَنان۔ ٹھیک ہے، کٲنٛسہِ شخصہٕ سُنٛد، کسی شخص کا نام، کسی پرسن کا نام، کُنہِ چیٖزُک، کسی چیز کا نام، ٹھیک ہے، یا کُنہِ جایہِ ہٕنٛدِس ناوَس چھِ ناوُت وَنان، یا کسی پلیس کا، کسی جگہ کا نام، اس کو ہم ناوُت کہتے ہیں، ناؤن کہتے ہیں۔ مثال، غالب، غالب، یہ انسان کا نام ہے تو یہ ناؤن ہے۔ اسی طرح قلم، قلم، یہ بھی یہ کسی چیز کا نام ہے تو یہ ناوُت ہے، ناؤن ہے۔ اور کوکرناگ، کوکرناگ جگہ کا نام ہے۔ اسی طرح شوپیان، سوپور، سری نگر، یہ سارے جگہوں کے نام ہیں اور یہ ان سب کو ناؤن کہا جاتا ہے، ناوُت کہا جاتا ہے کشمیری میں۔ ٹھیک ہے جی، اب اس ناؤن کے قسم ہیں۔ جیسے آپ انگلش میں ناؤنز کے ٹائپس پڑھتے ہو، ویسے ہی یہاں پہ بھی ناؤنز کے قسم ہیں۔ وہی قسم جو آپ وہاں پہ پڑھتے ہو، وہی پڑھنے ہیں ہمیں، لیکن یہاں پہ ہمیں اپنی لینگویج میں، اپنی مدر ٹنگ میں، کشمیری زبان میں پڑھنے ہیں۔ کامن ناؤن، عام ناوُت، جو پہلا وہاں پہ آپ پڑھتے تھے، کامن ناؤن، پہلا ٹائپ، یہاں پہ آپ کو پڑھنا ہے عام ناوُت، عام ناوُت۔ تو چلیے پڑھتے ہیں۔ ایسے ہی آپ اپنی کاپی پہ لکھ لیں، اچھے سے سجا کے اپنی کاپی مینٹین کریں۔ کہیں پہ سمجھ میں نہ آ رہا ہو، میں ریپیٹ کر رہا ہوں، میں پڑھ بھی رہا ہوں تاکہ آپ کو اچھے سے سمجھ میں آئے۔ لکھ لو تاکہ ایگزام میں آپ اچھے سے پڑھ لو۔ کامن ناؤن، عام ناوُت گوٚو عام شخصہٕ سُنٛد، عام چیٖزن تہٕ عام جاین ہُنٛد ناو۔ کلیئر ہے؟ بات سمجھ میں آ رہی ہے؟ عام ناوُت گوٚو عام شخصن ہُنٛد، جو عام لوگ ہوتے ہیں، یا عام چیزن، جو عام سی چیزیں ہوتی ہیں، یا عام جگہیں جو ہوتی ہیں، ان کے ناموں کو ہم عام ناوُت کشمیری میں اور کامن ناؤن انگلش میں کہتے ہیں۔ ٹھیک ہے جی؟ جیسے لڑکہٕ، مثلاً لڑکہٕ، گام، باغ، قلم وغیرہ۔ لڑکہٕ، ہم نے کہا لڑکا، لیکن ہمیں یہ نہیں پتا کہ کون لڑکا، اس کا نام کیا ہے، کیا کرتا ہے، اس کے بارے میں نہیں پتا، تو ہم نے ایسے ہی کہا لڑکا۔ تو یہ ہو گیا، یہ آئے گا اس میں، عام ناوُت میں۔ اسی طرح ہم نے کہا گام، ولیج، گاؤں، لیکن آگے ہمیں پتا نہیں ہے کہ یہ کون سا گاؤں ہے، کیا ہے۔ باغ، قلم وغیرہ، یہ ہمیں پوری انفارمیشن نہیں دیتے، تو اس لیے ہم ان کو کامن ناؤن یا پھر عام ناوُت کہتے ہیں۔ اسی طرح دوسرا ہے خاص ناوُت، جس کو انگلش میں پراپر ناؤن کہا جاتا ہے۔ خاص، نام سے ہی یہ ظاہر ہو رہا ہے آپ کو، زیادہ ٹینشن لینے کی ضرورت ہی نہیں ہے۔ دیکھو، یہی تو خوبی ہے اپنی لینگویج کی، یہی تو مزہ ہے اپنی لینگویج میں پڑھنے کا۔ عام ناوُت مطلب عام، خاص ناوُت مطلب خاص چیزوں کے، خاص شخصوں کے یا خاص جگہوں کے نام، وہی یہاں پہ بھی لکھا گیا ہے۔ خاص ناوُت گوٚو سُہ ناوُت یُس کٲنٛسہِ شخصہٕ سُنٛد، کُنہِ جایہِ ہُنٛد تہٕ کُنہِ چیٖزُک خاص ناو ظٲہِر کرِ۔ یہ امپورٹنٹ ہے۔ خاص ناوُت گوٚو سُہ ناوُت یُس کٲنٛسہِ شخصہٕ سُنٛد، کُنہِ جایہِ ہُنٛد تہٕ کُنہِ چیٖزُک خاص ناو ظٲہِر کرِ۔ مثلاً علامہ اقبال، کوکرناگ، پاکستان، اردو کتاب وغیرہ۔ پراپر ناؤن ایک ایسا ناؤن ہے، خاص ناوُت ایک ایسا ناؤن ہے جو کسی شخص، کسی جگہ یا کسی چیز کا خاص نام ظاہر کرے۔ ٹھیک ہے، یہ خاص ہیں۔ جیسے یہاں پہ لکھا ہوا علامہ اقبال، علامہ اقبال رحمۃ اللہ علیہ وہ ایک ہی تھے، اب دوسرا علامہ اقبال نہیں آ سکتا۔ ویسے تو اقبال بہت سارے لوگوں کے نام ہے، لیکن جو علامہ اقبال ہے وہ ایک ہی ہے۔ اسی طرح کوکرناگ، یہ ایک ہی ہے، یہ پوری ورلڈ میں ایک ہی ہے۔ پاکستان پوری دنیا میں ایک ہی ہے۔ اردو کتاب، جب ہم کتاب کا کہتے ہیں تو ایسے ہم کہیں کتاب، کتاب وہ ایک عام ناؤن ہے، لیکن جب ہم کہیں گے اردو کتاب، تو یہ پرٹیکولر کوئی بک بن جاتی ہے، اس کو ہم خاص ناؤن کے زمرے میں ڈال سکتے ہیں۔ تو یہ تھے دو، یہ آپ اپنی کاپی پہ لکھ لیں، ویڈیو پاز کر کے یا اسکرین شاٹ لے لیں۔ جی اسٹوڈنٹس، میں لکھ لیا۔ اب تیسرا، جمٲژ ناوُت۔ جمٲژ ناوُت کو انگلش میں کہتے ہیں کلیکٹیو ناؤن۔ کلیکٹیو ناؤن، جمٲژ سے ظاہر ہو رہا ہے یہ ایک جماعت ہے، اس میں بہت سارے ہیں۔ جمٲژ ناوُت گوٚو واریاہن شخصن، واریاہن چیٖزن ہُنٛد سُہ ناو یُس واریاہو بدلہٕ اکوے ماننہٕ یی۔ پھر سے پڑھ رہا ہوں میں، جمٲژ ناوُت گوٚو واریاہن شخصن، واریاہن چیٖزن ہُنٛد سُہ ناو یُس واریاہو بدلہٕ اکوے ماننہٕ یی۔ یہ بات آپ کو سمجھ میں آ رہی ہے؟ یہ بہت سارے لوگوں کے لیے یا بہت ساری چیزوں کے بدلے جب ایک ہی نام ہم یوز کرتے ہیں، اس کو ہم جمٲژ ناوُت کہتے ہیں، انگلش میں کلیکٹیو ناؤن کہتے ہیں۔ مثلاً، کُنٛز ترٛوٚنٛگ، کُنٛز ترٛوٚنٛگ، اس کو انگلش میں بنچ آف کیز، جب بہت ساری چابیاں ہم اکٹھا رکھتے ہیں، کُنٛز ترٛوٚنٛگ ہم اس کو کٲشِر پٲٹھۍ چھِ وَنان کُنٛز ترٛوٚنٛگ۔ یا کھیوٚل، کھیوٚل، واریاہ تیٖر یا واریاہ ژھاوجہِ ییٚلہِ جمع چھِ آسان، أسۍ چھِ تَتھ وَنان کھیوٚل۔ أسۍ چھِنہٕ وَنان، ژھاوجٮ۪ن چھِ آسان الگ الگ ناو، پیٖرو، رامو، شیرو، ہے نا، نونو، مگر أسۍ چھِنہٕ سارنٕے پَتہٕ الگ الگ ناو دِوان یِتھ کٔنۍ کینٛہہ، أسۍ چھِ وَنان کھیوٚل، فوج، جماعت۔ یِتھ کٔنۍ تُہۍ ٲسِو فِفتھَس، سِکِستھَس، سیونتھَس، ایٹتھَس یا ناینتھَس، تُہۍ ما چھِو اَکوے لڑکہٕ یا اَکوے لڑکی ما چھِ کلاسَس منٛز؟ کلاسَس منٛز چھِ واریاہ لڑکہٕ آسان، واریاہ لڑکی آسان، تہٕ أسۍ چھِ پَتہٕ یِمَن وَنان جماعت یا کلاس وغٲرٕ۔ توٚرا فِکرِ گوٚبُر؟ مادٕ ناوُت۔ ژوٗرِم قٕسم چھُ مادٕ ناوُت، میٹیٖریل ناوُن، میٹیٖریل ناوُن۔ مادٕ ناوُت گوٚو کُنہِ چیٖزُک سُہ ناو یُس تولنہٕ یا میننہٕ یی۔ پھر سے میں ریپیٹ کروں گا، مادٕ ناوُت گوٚو کُنہِ چیٖزُک سُہ ناو یُس تولنہٕ یا میننہٕ یی۔ میٹیٖریل ناوُن گوٚو کُنہِ چیٖزُک سُہ ناو یُس تولنہٕ یی۔ ٹھیٖک چھا؟ ویٹ یَتھ یی کرنہٕ یا یُس میننہٕ یی۔ مثال، توٚمُل۔ توٚمُل ما گٔنٛزراوو أسۍ؟ أسۍ اگر دُکاندارَس گژھو، أسۍ دَپوس، "توٚملہٕ کِلوٗ دِ۔" أسۍ ما وَنہوس، "10 توٚمُل دِ" یا 20 توٚملہٕ پھٔلۍ دِ۔ أسۍ دَپوس، "کِلوٗ دِ" یا 2 کِلوٗ یا 3۔ مطلب، یہِ چھُ یِوان تولنہٕ۔ پیٹرول، پیٹرول، یہِ چھُ یِوان میننہٕ لیٖٹرزَن منٛز۔ یِتھَے کٔنۍ دۄد، سۄن وغٲرٕ۔ یِم چھِ کینٛہہ چیٖز، یِم تہِ چھِ ناوٕتۍ، یِم تہِ چھِ اسم، یِم تہِ چھِ ناوُنٕز، مگر یِم چھِ مادٕ ناوٕتۍ۔ یِم چھِ یِوان تولنہٕ یا میننہٕ، نہ کہِ یِم چھِ یِوان گٔنٛزراونہٕ۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ گوٚو عقٲیِژ ناوُت۔ عقٲیِژ ناوُت، ایبسٹریکٹ ناوُن، ایبسٹریکٹ ناوُن۔ عقٲیِژ ناوُت گوٚو تَمہِ معیارُک، تَمہِ حالژِ ہُنٛد یا تَمہِ حرکژ ہُنٛد ناو یَتھ نہٕ جسم آسہِ۔ مثلاً، مُدُر، کمزور، غم، قٲبِل وغٲرٕ۔ ٹھیٖک چھا؟ تَمہِ حالتہِ ہُنٛد یا تَمہِ حرکژ ہُنٛد ناو یَتھ نہٕ جسم آسہِ۔ تۄہہِ توٚرا فِکرِ؟ مُدُر۔ أسۍ ما ہٮ۪کو یہِ ؤنِتھ کوٗتاہ مُدُر چھُ؟ أسۍ ہٮ۪کو ؤنِتھ واریاہ مُدُر چھُ۔ أسۍ ما ہٮ۪کو یہِ گٔنٛزرٲیِتھ، أسۍ ما ہٮ۪کو یہِ ؤنِتھ ہے یہِ ہسا چھُ یوٗتاہ مُدُر؟ أسۍ ہٮ۪کوا ؤنِتھ یہِ چھُ 10 مُدُر؟ أسۍ ہٮ۪کوا ؤنِتھ یہِ چھُ 20 مُدُر؟ نہ ہٮ۪کو ؤنِتھ۔ تِکیٛازِ یہِ چھُ عقٲیِژ ناوتن منٛز یِوان، یہِ چھُ ایبسٹریکٹ ناونس منٛز یِوان۔ کمزور، کوٗتاہ کمزور؟ أسۍ ما ہٮ۪کو میجرمینٹ کٔرِتھ یہِ یَتھ؟ البتہ أسۍ ہٮ۪کو ؤنِتھ واریاہ کمزور یا کم کمزور۔ غم، قٲبِل۔ تۄہہِ چھُوا بوٗزمُت کانٛہہ، تُہۍ وَنان، تُہۍ چھِو اکھ ترٛکھ قٲبِل یا تُہۍ چھِو 1 کوینٹل قٲبِل؟ ما چھِو وَنان۔ أسۍ چھِ وَنان صرف تُہۍ چھِو واریاہ قٲبِل یا تُہۍ چھِو واریاہ ناقٲبِل۔ ماشاء اللہ، ناقٲبِل چھِو نہٕ تُہۍ، تُہۍ چھِو سٲری قٲبِل۔ اس لیے تہٕ گژھِ یاد تھاوُن، عقٲیِژ ناوُت، عقٲیِژ ناوُت گوٚو تَمہِ معیارُک، تَمہِ حالژِ ہُنٛد یا تَمہِ حرکژِ ہُنٛد ناو یَتھ نہٕ جسم آسہِ۔ ٹھیٖک چھا؟ کمزور، غم، قٲبِل، مُدُر وغٲرٕ، یِم چھِ اَتھ کینٛہہ ایگزامپلز۔ یِم ٲسۍ ناوُت تہٕ ناوتن ہٕنٛدۍ قٕسم، ناوتٕکۍ قٕسم۔ مےٚ چھُ اُمید یہِ ویٖڈیو آسِوٕ تۄہہِ پسنٛد آمُت۔ یِتھی مزیٖد ویٖڈیوز وٕچھنہٕ خٲطرٕ کٔرِو سون یہِ چینل سبسکرایب، پننٮ۪ن دوستن سۭتۍ۔